واریاہ ٲسۍ پَرُس ماہِ رمضانس اندر، یِم مےٚ ونان ٲسۍ، ژےٚ ونان ٲسۍ، مولوی صٲب، شب کتہِ حض؟ مولوی صٲب، جمعہ کتہِ حض؟ مولوی صٲب، اجتماع کتہِ حض؟ از چھُ دٔچھُن کھووُر نظر تراوان، از چھُ پرُن تِہنٛدِ خٲطرٕ، ربنا اغفر لنا ولإخواننا الذين سبقونا بالإيمان۔ مالٮ۪ن کُن ترٲیِو نظر، ماجٮ۪ن کُن ترٲیِو نظر، احباب و اقاربن کُن ترٲیِو نظر، رشتہٕ دارن کُن ترٲیِو نظر۔ کامیٲبی تہٕ کامرٲنی تہٕ نجات میلہِ تٔمِس، ییٚمۍ یہِ وتھ، ییٚمۍ یہِ پیغام مضبوٗطی سان آسہِ روٚٹمُت۔ عائشہ رضی اللہ تعالیٰ عنہا۔ رسول اللہ صلی اللہ علیہ وسلم ژاے حجرے عائشہ ہس اندر، اتہِ چھِ عائشہ ودان رضی اللہ تعالیٰ عنہا۔ عائشہ، ودان کیٛازِ چھکھ؟ کیٛاہ سا دلیٖل؟ فرمون، ذکرت النار فبکیت۔ مےٚ حض پیوٚو جہنم یاد، اوے ووٚتھُم چشمو اوٚش یا رسول اللہ صلی اللہ علیہ وسلم۔ لگہٕ ہا أمِس ماجہِ ہٕنٛدِس کردارس۔ موج چھِ ونان، وۄنۍ چھُ مےٚ سوال، فہل تذکرون اہلیکم یوم القیامہ؟ نہ حض، بہٕ چھَس تُہٕنٛز گرٕ واجِنۍ تہٕ اُمتٕچ موج۔ نہ حض، أسۍ حض چھِ تُہٕنٛدِس خاندانس سۭتۍ وابستہٕ۔ مےٚ ؤنۍ تو، تۄہہِ روزیا پنُن عیال یاد قیامٕچ دۄہ؟ کُس روزیا یاد؟ عیال۔ اللہ، عیال کوٗتاہ ٹوٹھ چھُ آسان، تہِ چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ فرماوُکھ، عیال روزِ یاد۔ فرموس، اما فی ثلاثۃ مواطن لا یذکر فیہ احدا۔ عائشہ، ترٛےٚ موقعہٕ چھِ تِم ییٚتہِ نہٕ کانٛہہ کٲنٛسہِ روزِ یاد۔ ییٚتہِ پنٕنۍ پنٕنۍ فکر آسہِ دٲخل، ییٚتہِ سٲری آسن منٛگان، اللہم سلمنی، اللہم سلمنی۔ پروردگار، مےٚ کر سلامتی عطا، پروردگار، مےٚ کر نجات عطا، یتھ جماعتس کر نجات عطا، سانٮ۪ن والدینن کر نجات عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر نجات عطا۔ شیخ نور الدین پیوم یاد، سٲری پٔرِو رحمت اللہ۔ پانو کیٛاہ کرکھ روزِ محشرس، خاصن تہٕ عامن آسہِ تلواس، مول پلزِن گوٚبرن تتھ گرس، صبر روزِ نہٕ صٲبرن، تِم تہِ کھٮ۪ن تراس۔ عائشہ، ترٛےٚ موقعہٕ چھِ تِم، لا یذکر فیہ احدا، تتہِ روزِ نہٕ کانٛہہ کٲنٛسہِ۔ نجات چھُ ضروٗرت دُنیٲوی طور تہِ تہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا واتقوا الله إن الله شديد العقاب. وقال عليه الصلاة والسلام: تركتكم على المحجة البيضاء ليلها كنهارها لا يزيغ عنها بعدي إلا هالك، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بلغنا رمضان، اللهم بلغنا رمضان وسلمه لنا وسلمه منا. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ذكرنا منه ما نسينا وعلمنا منه ما جهلنا وارزقنا تلاوته آناء الليل وآناء النهار واجعله لنا حجة يا رب العالمين، واجعله لنا حجة يا رب العالمين. اللهم اجعلنا من التوابين واجعلنا من المتطهرين واجعلنا من عبادك الصالحين واجعلنا من الذين لا خوف عليهم ولا هم يحزنون. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين. نبی گوٚو عبدہ، اللہ چھُ معبوٗد، محبت دۄشوٕنی ہُنٛد عین مقصوٗد۔ نبی گوٚو عبدہ، اللہ چھُ معبوٗد، محبت دۄشوٕنی ہُنٛد عین مقصوٗد۔ بجز ذکرِ خدا، ذکرِ پیمبر، بجز ذکرِ خدا، ذکرِ پیمبر، چھِ سٲرٕے زندگی بیکار و بے سوٗد، چھِ سٲرٕے زندگی بیکار و بے سوٗد۔ بدل کینٛہہ لیکھٕ ہا گژھِ ہے زمان بُزِ، بدل کینٛہہ لیکھٕ ہا گژھِ ہے زمان بُزِ، مےٚ لیوٚکھُم نعت از تامتھ چھُ موجوٗد۔ مےٚ لیوٚکھُم نعت از تامتھ چھُ موجوٗد۔ محمد مصطفیٰ انسان کامل محمد مصطفیٰ، انسان کامل محمد مصطفیٰ، مولود مسعود محمد مصطفیٰ، مولود مسعود محمد مصطفیٰ، دلبر تہٕ محبوب محمد مصطفیٰ، دلبر تہٕ محبوب محمد مصطفیٰ، یکتا تہٕ محمود محمد مصطفیٰ، یکتا تہٕ محمود۔ خداوندا مےٚ دِم دیٖدار تٔمۍ سُنٛد، خداوندا مےٚ دِم دیٖدار تٔمۍ سُنٛد، بہٕ پرہس نعتہا در لحنِ داوود، بہٕ پرہس نعتہا در لحنِ داوود۔ سُہ ہاوان جنتس کُن وتھ چھُ لوٗکن، سُہ ہاوان جنتس کُن وتھ چھُ لوٗکن، سُہ تھاوان دوزخ چہِ پرٛٮ۪تھ وتھ چھُ مسدود، سُہ تھاوان دوزخ چہِ پرٛٮ۪تھ وتھ چھُ مسدود۔ نبی گوٚو عبدہ، اللہ چھُ معبود، محبت دشمنی ہُنٛد عین مقصود۔ واجب الاحترام صدور تحصیل جمعیت اہل حدیث ضلع بڈگام، ضلع بڈگامس اندر ضلع انتظامیہ سان تحصیل صدر چاڈورہ بڈگام، ناظم تحصیل بڈگام، دیگر نظماء تحصیل جمعیت اہل الحدیث بڈگام، ذمہ داران حلقہ جمعیت نصر اللہ پورہ بڈگام، اطراف و اکناف پٮ۪ٹھ یِنہٕ والیو میانیو عزیزو، شفیقو، رفیقو، گوٚبرو، اللہ تعالیٰ کٔرِن اسہِ پننِس رحمتس اندر جاے۔ آمین۔ رب العالمینس کُن ٲسِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ ہر کُنہِ قٕسمٕکۍ تعریفات، تحمیدات، تسبیحات، تمجیدات۔ درود و سلام ٲسِن، درود و عظمت ٲسِن، درود و رحمت ٲسِن سارنٕے پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِس شہجار، مرشد کامل، رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ دینی اجتماعات ٲسۍتن، درس و تدریس ٲسۍتن، یِمے چھِ تِم لحظات و لمحات یِمن وعدٕ رب سٕنٛدِ طرفہٕ، بہٕ کرن پنُن بندٕ دُنیاہس اندر تہِ کامیاب، آخرتس اندر تہِ سرخرو۔ اجر و ثوابس منٛز چھُنہٕ کٲنٛسہِ شک و شبہ۔ مغفرتس اندر چھُنہٕ کٲنٛسہِ شک و شبہ۔ کیازِ یور یِنہٕ والٮ۪ن ییٚلہِ نیت چھِ صحیح، تیٚلہِ چھُ وعدٕ، وعدٕ دِنہٕ وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہنٛزِ زبٲنہِ مبارکس تعریف کٔرۍ پانہٕ ربن، وما ينطق عن الهوى إن هو إلا وحي۔ لوٗکو، ییٚلہِ میون پیغمبر صلی اللہ علیہ وسلم آسہِ بیان کران دین کِس بارس منٛز، یُتھ نا تۄہہِ شک و شبہ روزِ، یُتھ نا تُہۍ اشتباہاتن اندر گٔژھِو مبتلا، یُتھ نا تُہۍ شکوک و شبہاتن اندر گٔژھِو مبتلا، اتھ زبٲنہِ مقدسس چھو مےٚ دِژمٕژ سند۔ یہِ چھو نہٕ دیٖنس متعلق توٚتام زٕہٕے تہِ کینٛہہ بیان کران، یوٚتام نہٕ وحی سوزٮ۪س ربِ کائنات۔ یِہوٚے زبٲنہِ مبارک چھِ یور یِنہٕ والٮ۪ن دِوان خوشخبری تہٕ بشارت۔ فرماوان چھکھ، من غدا الی المسجد، یُس گرِ درٛاو، پتہٕ آو مسجد شریفس اندر۔ اگرچہ غدا صبح کِس وقتس کُن چھُ اشارٕ کران، مگر ییٚلہِ محدثین چھِ سٲری احادیث رلاوان، پتہٕ چھِ دِوان تطبیق، دپان یہِ چھُ عمومس پٮ۪ٹھ کران دلالت۔ عموم گوٚو ییٚمہِ ساتہٕ تہِ کانٛہہ گرِ نیرِ، مسجد منٛز یِیہِ۔ کمہِ خٲطرٕ یِیہِ؟ لا يريد إلا أن يتعلم خيرا أو يعلمه۔ صرف آسٮ۪س مقصد، بہٕ ہیٚچھِ کینٛہہ خیر، بہٕ ہیٚچھناوَکھ کینٛہہ خیر، بہٕ ہیٚچھِ کینٛہہ رُت، بہٕ ہیٚچھناوَکھ کینٛہہ رُت۔ رُت دٔپِتھ گوٚو قرآن، خیر دٔپِتھ گوٚو پیغام محمد رسول اللہ صلی اللہ علیہ۔ کیازِ ربن کیٛاہ ووٚن؟ ذلك خير وأحسن تأويلا۔ ییٚلہِ تُہۍ میون مٲنِو، ییٚلہِ تُہۍ میٲنِس رسول سُنٛد مٲنِو صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ میون بوٗزِو، ییٚلہِ تُہۍ میٲنِس رسول صلی اللہ علیہ وسلم سُنٛد بوٗزِو، ییٚلہِ تُہۍ پتہٕ عملہِ منٛز دیٖہُس جاے۔ سورہ نساء۔ ذلك خير وأحسن تأويلا۔ یہِ چھُ تُہنٛدِ خٲطرٕ بہتر، أتھۍ چھُ وعدٕ دیُتمُت بہتریٖن انجامُک ذاتِ پاکہِ حضرت اللہ۔ نہ ٲسۍزیو میٲنۍ کتھ اپناوان، نہ ٲسۍزیو میٲنۍ وتھ اپناوان، نہ ٲسۍزیو ذمہٕ دارن ہٕنٛز کتھ اپناوان، نہ ٲسۍزیو ذمہٕ دارن ہٕنٛز وتھ عملاوان توٚتتھ تام، یوٚتتھ تام نہٕ یِہُنٛد تہٕ میون آسہِ رلان با محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ فرماوان، یُس گرِ درٛاو، نیت ٲسٕس، ارادٕ اوسُس، کچھ سیکھ کے واپس آؤں گا، کچھ سکھا کے واپس آؤں گا۔ فرماوان، یِتھِس یِنہٕ وٲلِس دِیِو خوشخبری، خوشخبری دِنہٕ وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ كان له أجر كأجر حاج تاما حجته۔ امام طبرانیَن اوٚنمُت سیدنا ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت۔ یِتھِس یِنہٕ وٲلِس دِیِو نصر اللہ پور کِس جامع محمدیہ اندر خوشخبری۔ فرمٲیُس، اجر چھُ لیکھان نامہ اعمالس پروردگار، مزوٗرۍ چھُ دِوان پروردگار، چٲنِس تہٕ میٲنِس نامہ اعمالس چھُ اَکہِ قبوٗل گٔمتہِ حجُک ثواب لیکھان پروردگار۔ 4 لچھ خرچاون والہِ، 5 لچھ خرچاون والہِ، 6 لچھ خرچاون والہِ، ممکن چھُ کانٛہہ چیٖز پیٚیہِ پرٕ، کُنہِ چیٖزس اندر ہیٚکہِ کوتٲہی تہٕ کمزوری گٔژھِتھ، مگر یتھ نعمتس تہٕ یتھ مجلس چھے اکٲے شرط، نیت گژھِ درست آسٕنۍ، ریاکٲری گژھِ نہٕ آسٕنۍ، ہاو باو گژھِ نہٕ آسُن۔ اجر لیکھی نامہ اعمالس قبول گٔمتہِ حجُک ثواب۔ اللہ اکبر۔ اجرس ما چھُ شک؟ شک چھا؟ نہ، شک چھُنہٕ کٲنٛسہِ۔ مغفرتس اندر تہِ چھُنہٕ شک کٲنٛسہِ۔ مجلس ییٚلہِ برخاست گژھِ، ژےٚ تہٕ مےٚ چھِ خوشخبری۔ مسلم شریفس اندر کتاب الذکر والدعاء والتوبۃ والاستغفار۔ مجلس چھِ وُنہِ آسان برخاست گژھنَے۔ رۄب چھُ پرٛژھان تِمن، یِم ژےٚ تہٕ مےٚ ییٚتہِ چھِ گیراو کٔرِتھ، تِم چھِنہٕ بوزنہٕ یِوان کینٛہہ، تِمن کیٛاہ چھِ ونان؟ ملائکۃ۔ بیٚیہِ تہِ چھِ بیٛاکھ مخلوقہ، تِم گٔے جِنیات، تِم تہِ چھِنہٕ بوزنہٕ یِوان، مگر ملکن ہٕنٛدۍ ذٔریعہٕ چھِ اسہِ بشارت۔ مجلس گژھِ برخاست، رۄب پرٛژھِ تِمن، یِم یتھ مجلس منٛز آسن۔ کیٛاہ سا کرنہِ ٲسۍ؟ وُنہِ ٲسۍ اوہن گام، وُنکیٚنس چھِ کتہِ؟ نصر اللہ پورِ۔ کیٛاہ سا غرض و غایت چھِ یِمن؟ کیٛاہ سا مقصد چھِ یِمن؟ پروردگار جنت، بیٚیہِ جہنم نِش۔ وُچھمُت چھُکھ؟ نہ جنتھٕے، نہ جہنمٕے۔ اگر وُچھہن تہٕ زیادٕ زیادٕ منگہِ ہن جنت، اگر وُچھہن تہٕ زیادٕ زیادٕ منگہِ ہن نجات از نارِ۔ گژھ از یتھ جماعتس مہربان، کرُس جنت الفردوسس اندر جاے، دِ نارِ جہنم کہِ نارٕ نِش نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛدِس اہل و عیالس نجات، نصر اللہ پورِ کٮ۪ن تمام مرد و مستوراتن نجات، ییٚمہِ محلہٕ کٮ۪ن تمام مسلمانن نجات، دوٗرِ یِنہٕ والٮ۪ن یِم تہِ احباب و اقارب مےٚ سان تۄہہِ سان تِمن سارنٕے نجات۔ گوٚو یُتُے چھُکھ مقصد۔ پروردگارا، اَمے غرضہٕ ٲسۍ آمٕتۍ۔ تیٚلہِ چھُکھ رۄب دپان، "انی اشہدکم انی قد غفرت لہم۔" روٗزِو تیٚلہِ گواہ۔ بلال صٲب، طارق صٲب، مقبول صٲب، شعیب صٲب یا امتیاز صٲب، یِم نہٕ گواہ کم چھِ؟ ملائکۃ۔ "انی اشہدکم"، اے فرشتو، تُہۍ روٗزِو گواہ، "انی قد غفرت لہم"، جتنے بھی آنے والے ہیں، جتنے بھی اس مجلس میں شریک ہونے والے ہیں، ان کے بارے میں میرا فیصلہ یہی ہے، ان سب کو اللہ نے اپنا مغفرت عطا کیا۔ یِمن سارنٕے کوٚر مغفرت ذات ذوالجلال حضرت اللہ۔ مغفرت چھُنا ضرورت؟ چھُنا؟ برابرٕے چھُ قہوہ نیرِ تن غلط گوٚمُت، ونن وٲلِس تہِ تہٕ بوزن والٮ۪ن تہِ۔ دوٚپُس، عطر چھِم عفو کر غفار میانہِ، عطر چھِم عفو کر غفار میانہِ، سطر چھِم ستر کر ستیر میانہِ۔ یہِ چھُ وعدٕ، مگر مےٚ چھُ از بدل کتھ ونٕنۍ، ییٚمہِ مجلس ہٕنٛدِ ذٔریعہٕ پننٮ۪ن گوٚبرن، پننٮ۪ن عزیزن، شفیقن۔ ییٚمہِ مجلس ہُنٛد چھُ اکھ مقصد، اسہِ گژھِ میلُن دُنیٲوی ہمو غمو نِش، پریشٲنیو تہٕ فتنو نِش نجات، بیٚیہِ اُخروی پریشٲنیو نِش نجات۔ سُے چھُ مےٚ موضوع از۔ یِہوٚے غم اوس اسلافن، یِہوٚے غم گژھِ آسُن ذمہٕ دارن تہٕ مےٚ ہِوِس طالبِ علمس تہٕ تۄہہِ ہِوٮ۪ن بیدار انسانن۔ اسلاف ییٚلہِ کُنہِ تہِ ساتہٕ یِوان ٲسۍ مجلس اندر، تِم اگر سوال کرِہن، تِہنٛدِس سوالس پٔتۍ کِنۍ ٲسۍ آسان یِمے اغراض، اسہِ کِتھ پٲٹھۍ میلہِ دُنیٲوی فتنو نِش نجات، اُخروی عذاب نِش نجات۔ ییٚلہِ از سوال چھِ یِوان کرنہٕ علماہن، تِمن منٛز چھُ آسان فتنہٕ تہٕ فساد۔ یِہے فرق چھِ ہُمن تہٕ اسہِ، سانٮ۪ن اسلافن۔ تِم ییٚلہِ سوال ٲسۍ کران، سوالس پٔتۍ کِنۍ اوس مقصد آسان، اسہِ کِتھ پٲٹھۍ میلہِ نجات، اسہِ کِتھ پٲٹھۍ میلہِ۔ ییٚلہِ از چھُ سوال یِوان کرنہٕ، أزکٮ۪ن سوالن چھُنہٕ نہ ہوٚٹ آسان کُنہِ، نہ لوٚٹ آسان کُنہِ۔ توے ییٚلہِ تُہۍ سیرت پٔرِو، سیرتس منٛز چھُ ہٲیِتھ سوال، ییٚلہِ اسلافو کٔرۍ، صحابو کوٚر، أکۍ صحابین ووٚن، "ای العمل افضل؟" عملہٕ چھُس بہٕ کران، مگر مےٚ ہیٚچھنٲیتو کھٔسِتھ عمل۔ کۄس عمل؟ کھٔسِتھ عمل، افضل عمل۔ بیٚیہِ صحابین ووٚن، "أي العمل أحب إلى الله؟" عمل چھُس بہٕ کران، مگر وۄنۍ ؤنۍ تو مےٚ سُہ عملہِ ہُنٛد نسخہٕ یُس ساروی کھۄتہٕ ٹٲٹھ آسہِ ہے ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ تۄہہِ منٛز تہٕ مےٚ منٛز ہیٚکیٛاہ کانٛہہ ؤنِتھ، بہٕ چھُس زانٛہہ کٲنٛسہِ عٲلمس برونٛہہ کُن گوٚمُت، مےٚ ووٚن تٔمِس، مےٚ وَن ساروی کھۄتہٕ کۄس عمل روزِ مےٚ راتس بہتر تہٕ دۄہس بہتر؟ گٔمٕتۍ چھِ أسۍ کٲنٛسہِ نِش؟ اسہِ ما چھِ یِمن چیٖزن ہُنٛد غم؟ اسہِ ما چھِ یِمن چیٖزن ہُنٛد شوق؟ أسۍ چھِ مزٕ لگنہٕ خٲطرٕ یِوان۔ بعضے چھِ ونان اہل الحدیث، از ترٲیِن نہٕ کُنہِ۔ کم حض؟ تِم تہِ مسلمانٕے۔ بعضے چھِ ونان تِم، اسہِ اوس تٔمِس برونٛٹھٕے تھوٚومُت ؤنِتھ۔ ہتا کُنہِ ترٲیِن نہٕ، تِم روٗدۍ نہٕ نٮ۪بر نیرُن لایق۔ مولوین پوٚر 1.5 گھنٹس واز، کینٛہہ گوٚو سا حٲصِل؟ ییٚمۍ حض آپ کی فرمائش بنوو پنُن پان۔ آپ کی فرمائش گوٚو، ییٚتہِ چھِ ہُم، أمِس چھِ تھاوان برونٛٹھٕے ؤنِتھ۔ کم حض؟ ہُم حض، ہُم۔ نسا زیرِ رسا دیٖزٮ۪کھٕے۔ زیرِ رسا۔ بیٛاکھ حض چھُ ونان، ژےٚ چھے نا پتہ، ییٚتہِ چھِ ہُم زیرِ رسا۔ ارے بھائی، نہ چھُ انتظامیہس بتہٕ رنُن کانٛہہ فٲیدٕ، نہ چھُ تِمن مولوی صٲبس رۄپیہِ 1000 ترٛاوُن کانٛہہ فٲیدٕ، نہ چھُ مولوی صٲبس 1.5 گھنٹس کھڑا روزُن کانٛہہ۔ أمِس چھُ سُہ دیٖن ونُن یُس أمِس امانت ترٛوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ دیٖن چھُ کیٛاہ؟ سُہ چھُ دۄن چیٖزن ہُنٛد ناو۔ یہِ چھُس نہٕ بہٕ ونان، یہِ ووٚن تِموٕے۔ تِم دٔپِتھ گوٚو چانہِ تہٕ میانہِ دِلُک قرار، چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو ووٚن، اگر کامیاب چھُے گژھُن، نجات چھُے لبُن، تیٚلہِ کٔرۍ زِ دۄن چیٖزن تھپھ۔ کٔژن چیٖزن؟ بس یی چھُ سٲنۍ دعوت۔ کُس مانہِ تہٕ کُس نہٕ مانہِ، امہِ خٲطرٕ نہٕ پیغمبر صلی اللہ علیہ وسلم مکلف تہٕ ذمہ دار۔ فذکر انما انت مذکر لست علیہم۔ ژےٚ چھے ونٕنۍ یہِ اللہ تعالیٰ سٕنٛز نصیحت لُکن۔ کُس مانہِ تہٕ کُس نہٕ مانہِ، تُہۍ سوٗزِوٕ نہٕ مےٚ زور زبردستی کرن وٲلۍ۔ از چھُ مولوی دپان، نہ، یہِ گژھِ ضروٗری میانہِ جولہِ منٛز پھسُن۔ نہ، یہِ کتھ وۄنۍ چھُ لیکھِتھ؟ مت بٔنۍتن کانٛہہ جمعیت اہل حدیثٕچ ممبرشپ ژٹٕنۍ۔ أسۍ چھا آمٕتۍ جمعیت اہل حدیثٕچ ممبرشپ ژٹٕنۍ؟ تی چھا آمٕتۍ أسۍ؟ مت ژٔٹۍتن کانٛہہ۔ مت بٔنۍتن کانٛہہ جمعیت اہل حدیث جموں کشمیرُک رُکُن۔ أسۍ چھا تٔمِس زبردستی کران؟ البتہ اگر سُہ ونہِ، بہٕ مانہٕ نہٕ یِم زٕ چیٖز، یِم ترٛٲے رسول اکرم صلی اللہ علیہ وسلم، مسلمان روٗدا؟ سُہ دپہِ، ہلے نو، ڈلے نو، قصوٗر چھُس پانس۔ تٔمِس ونو یورٕ، قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ اوسُکھ وُنیُک تامتھ، ییٚلہِ سحری خٲطرٕ ژٕ وُزناوان اوسُکھ، ژٕ اوسُکھ مایِک تھاوان۔ مسلہٕ تھٲیزیو یاد تُہۍ، تتھ چھُم رۄب گواہ، اگر کٲنٛسہِ کُنہِ قٕسمُک کانٛہہ تکلیف چھُ أسۍ یژھان واتناوُن، البتہ مسلہٕ تھٲیزیو یاد۔ ژٕ اوسُکھ مایِک تراوان، ونان اوسُکھ وقتِ سحر۔ یی چھا ونان؟ بخاری شریف کتاب الاذان ہا پٔر، تتہِ ہا فرمو رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، کھیٚیِو تہِ بانگہِ پٮ۪ٹھ، بند تہِ کٔرِو کھیوٚن چیوٚن بانگہِ پٮ۪ٹھ۔ اگر نہٕ وُنیُک تام اوس نصر اللہ پورِ کِس کٲنٛسہِ بٲنگِس امیُک علم، یا ییٚتہِ بہٕ روزان چھُس ویجبیارِ، تتہِ اوس کٲنٛسہِ علم۔ أمۍ ییٚلہِ بوٗز بخاری کتاب الاذان، کلوا واشربوا حتى یؤذن، توٚتام کھیٚیِو تہٕ چیٚیِو یوٚتام بانگ آسہِ دِوان۔ عبداللہ بن ام مکتوم، سٲری پٔرِو رضی اللہ تعالیٰ، سحرٕچ بانگ آسہِ دِوان حضرت بلال رضی اللہ تعالیٰ عنہ۔ میانیو اُمتیو، ییٚلہِ بلال سٕنٛز بانگ بوٗزِو تہٕ سحری لٲگِو کھیٚنۍ۔ ییٚلہِ بلال سٕنٛز بانگ بوٗزِو تہٕ کھیوٚن چیوٚن کٔرِو شروٗع۔ ییٚلہِ دوٚیِم بانگ دی بانگ عبداللہ بن ام مکتوم رضی اللہ تعالیٰ، امہِ ساتہٕ کٔرۍزیو کھیوٚن چیوٚن بنٛد۔ مےٚ ووٚن یِہوٚے مسلہٕ نصر اللہ پوٗرِس منٛز۔ اگر بانگ مانہِ، تٔمِس پزِ سحرس تہِ بانگ پرٕنۍ، تٔمِس پزِ افطار وِزِ تہِ بانگٕے پرٕنۍ۔ مایِک ترٲیِتھ ونُن وقتِ افطار، یہِ چھُنہٕ شرعی طور صحیح۔ مانہِ تہٕ گوٚو جان، اگر نہٕ مانہِ، دپہِ نہ، اسہِ ووت عمر یہِ کران۔ بہٕ کیٛاہ ونس؟ زبردستی کر سا، زبردستی کر سا۔ ییٚلہِ قرآن تُہۍ پٔرِو، گۄڈٕنیُکُے سوٗرٕ، سورہ فاتحہ پتہٕ، تتھ کیٛاہ چھُ گۄڈٕنِکِس سوٗرس منٛز؟ سورہ، تتہِ کھوٗلزیو تُہۍ لڑایہِ تہٕ جھگڑٕ پکان۔ وَإِذَا قِيلَ لَهُمُ اتَّبِعُوا مَا أَنزَلَ اللَّهُ۔ ییٚلہِ حض ژٕ یِمن چھِ ونان، ؤلِو تتھ پتہٕ پتہٕ پٔکۍتو، یہِ مےٚ نٲزِل کوٚر رۄبِ کایناتن، یہِ مےٚ سوٗز رۄبِ کایناتن، تٔتھۍ پتہٕ پتہٕ بٔنۍتو اتباع کرن وٲلۍ۔ تِمو مکیو تہٕ تِمو عربکیو کیٛاہ ووٚن؟ قالوا بل نتبع ما الفینا علیہ آباءنا۔ مےٚ ووٚنُکھ نہٕ، یہِ ووٚنُکھ میٲنِس پیغمبر۔ سٲری پٔرِو صلی اللہ علیہ۔ فرموس، یتھ پٮ۪ٹھ أسۍ پنٕنۍ آبا و اجداد وٕچھی، یتھ پٮ۪ٹھ أسۍ پنٕنۍ پرٛٲنۍ وٕچھی، أسۍ چھِ تی کرن وٲلۍ۔ أسۍ مانو نہٕ، ژٕ وَن تہٕ قرآن، ژٕ وَن تہٕ حدیث۔ اَسہِ وٕچھی مول موج یہِ کران، أسۍ کرہوے۔ اَسہِ وٕچھی بٕڈِ بب یہِ کران، پرٛٲنۍ یہِ کران، أسۍ کرو یی۔ وۄنۍ چھُکھ ونان قرآن جواب، رۄب دِوان جواب۔ اولو کان آباؤہم لا یعقلون شیئا۔ یِمو قرآن پوٚرمُت آسہِ، تِمنٕے کرٕ بہٕ گُزٲرِش۔ یِمو تھوڑا عربی تہِ پوٚرمُت آسہِ، دَپان یِم گوٚبرَن تہِ چھُ کُلیہَس منٛز پَران، یَپٲرۍ چھِ واریاہ مےٚ گوٚبٕرۍ نظرِ یِوان۔ یہِ چھِ تنویٖن۔ تنویٖن چھِ کران عموٗمَس پٮ۪ٹھ دلالت۔ کَتھ پٮ۪ٹھ؟ نکرہ۔ کَتھ پٮ۪ٹھ؟ نکرہ۔ فرماوان چھُکھ رۄب، اولو کان آباؤہم لا یعقلون شیئا۔ انہِ گٔٹس، اگر نہٕ تُہنٛدٮ۪ن، انہِ گٔٹ دوٗر کرن وول کُس آو؟ محمد رسول اللہ صلی اللہ علیہ۔ ربن ووٚنُس پانے، یا ایھا النبی انا ارسلناک شاہدا ومبشرا ونذیرا وداعیا الی اللہ باذنہ وسراجا منیرا۔ ژٕ نہ حض ووتُکھ پانہٕ دعوت دِنہٕ خٲطرٕ، ژٕ نہ حض ووتُکھ پانہٕ وتھ ہاونہِ، ژٕ نہ حض ووتُکھ پانہٕ بحیثیتِ مبلغ، ژٕ نہ حض ووتُکھ پانہٕ بحیثیتِ داعی اعظم صلی اللہ علیہ وسلم۔ انا ارسلناک، مے سوٗزمکھ کائناتس کُن یا رسول اللہ صلی اللہ علیہ۔ کیٛاہ بنٲیِتھ؟ شاہدا و مبشرا و نذیرا۔ مےٚ سوٗزمکھ گواہ بنٲیِتھ، مےٚ سوٗزمکھ بشارت دِنہٕ وول، مےٚ سوٗزمکھ کھوژناون وول، مےٚ سوٗزمکھ داعی اعظم بنٲیِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ داعی آیہِ واریاہ، مگر یُتھ ژٕ سوٗزمکھ تیُتھ نہٕ، یُتھ ژٕ سوٗزمکھ تیُتھ نہٕ، سیوٚد ؤنِو حض، تیُتھ نہٕ، تیُتھ نہٕ کٕہٕنۍ، نہ آو کانٛہہ، نہ یی کانٛہہ کائناتس اندر۔ کیازِ؟ حسن یوسف، دم عیسیٰ، ید بیضا دٲری۔ اکھ بنووُم نصف حسن ہٮ۪تھ، سُہ گوٚو یوسف علیہ الصلوۃ۔ حسن یوسف، دم عیسیٰ، ید بیضا دٲری۔ ییٚمِس نصف حسن کوٚرُم عطا، مصرچو خواتینو ییٚلہِ رویس کُن ترٲو نظر، تِمن گوٚو ژوٗنٛٹھ ژٹُن، تِمن گوٚو میوٕ ژٹُن مشربٕے۔ تِمو ژٔٹۍ پنٕنۍ اتھٕ، یا رسول اللہ صلی اللہ علیہ وسلم سورہ یوسفس اندر۔ مگر عائشہ ونان، مصرٕچو خواتینو، اگر میٲنِس سردار سٕنٛدِس روے مبارکس کُن پیٚیہِ نظرا، یوسف علیہ السلام وٕچھِتھ ژٔٹِو پننہِ انٛگجہِ تہٕ اتھٕ۔ میٲنِس سردارس ٲس تِژھ تابناکی کٔرمٕژ ربن عطا۔ تُہۍ کٔڑِو پنٕنۍ کلیجہِ نٮ۪بر، تُہۍ کٔڑِو پنُن کرٛہنہٕ ماز نٮ۪بر۔ تیُتھ اوس سراجا منیرا محمد رسول اللہ صلی اللہ علیہ۔ فرماوان، مےٚ ترٛٲومو تتھ تابناک وتہِ پٮ۪ٹھ، لیلہا کنہارہا، ییٚمِچ روتل تہِ دۄہلہِ ہٕنٛدۍ پٲٹھۍ نپہٕ نپہٕ کروٕنۍ۔ میٲنِس اُمتس چھنہٕ انہِ گٔٹ، میٲنِس اُمتس چھنہٕ تاریکی، میٲنِس اُمتس چھُنہٕ کٕہٕنۍ چیٖز پرٕ۔ مےٚ تھوو سورُے بٲیِتھ، مےٚ تھوو سورُے ہٲیِتھ، مےٚ تھوو سورُے واضح کٔرِتھ۔ تُہۍ پھٔسِو نہٕ کُنہِ جایہِ، تُہۍ چھِو نہٕ کُنہِ جایہِ پرگی تھٲومٕژ محمد رسول اللہ صلی اللہ علیہ۔ عربی پٲٹھۍ چھِ ونان، الحق ما شهدت به الأعداء، یا الفضل ما شهدت به الأعداء۔ غٲر چھِ ونان، غٲر چھِ ونان، I have studied the Prophet of Islam. اسہِ پوٚر تُہُنٛد پیغمبر صلی اللہ علیہ، the wonderful man. تتہِ روٗدُس بہٕ حیران، تتہِ روٗدُس بہٕ، کتہِ روٗدُس حیران؟ ییٚلہِ مےٚ پوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ In my opinion، اب میرا مشورہ ہے، اب میرا ماننا ہے، اب میری دنیا کو صلاح اور مشورہ ہے۔ یہ غیر کہتا ہے، in my opinion, he must be called the savior of humanity. وۄنۍ اگر دنیاہٕچ انسانیتس نجات چھُ ضروٗرت، پھر ادھر ادھر جانے کی اجازت، تیٚلہِ پٔکِو سٲری پتہٕ پتہٕ۔ بس یہی ہماری دعوت ہے۔ تیٚلہِ ترٛٲیہُکھ سٲری، بس رٔٹِہُن اکھ، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ رہبر کامل صلی اللہ علیہ وسلم۔ تِم چھِ مرشد اعظم صلی اللہ علیہ۔ جامین گٮ۪وُن حسنِ یوسف دمِ عیسیٰ ید بیضا داری۔ أکِس نٮ۪صٕب حُسن، بیٛاکھ اوس پھۄکھ دِوان، جانور اوس زِندٕ گژھان۔ گژھان اوسا؟ شفا یاب ٲسۍ بٮ۪مار گژھان، تٔمِس کوٚرُم یہِ معجزٕ عطا۔ بیٚیِس، سُہ اوس ترٛاوان پنُن دستِ مبارک چندس منٛز، واپس اوس کھالان، اتہِ اوس آسان چمکان دستِ مبارک۔ سُہ گوٚو موسیٰ علیہ الصلوۃ، سُہ گوٚو عیسیٰ علیہ الصلوۃ والسلام۔ مگر آنچہ خوبان ہمہ دارند تو تنہا داری۔ یِم اولین و آخرینن دِتِم اوصاف، تِمن تمام اوصافن ہُنٛد مجموعہ بنووُم کُنُے زوٚن محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے ووٚن شمائل ترمذیس منٛز جبریل علیہ السلامن، تہٕ فارسی پٲٹھۍ ووٚنُس شاید جامین، دوٚپُن، آفاق را گردیده‌ام مہر بتان ورزیده‌ام، بسیار خوبان دیده‌ام، اما تو چیز دیگری، اما تو چیز دیگری۔ بہٕ حض پھیوٗرُس آسمانن تہٕ زٔمیٖنن، بہٕ حض پھیوٗرُس مشرقن تہٕ مغربن، بہٕ حض پھیوٗرُس شمالس تہٕ جنوبس۔ مےٚ وٕچھ واریاہ حسیٖن تہٕ جمیٖل، مےٚ وٕچھ واریاہ عظمت وٲلۍ، مےٚ وٕچھ واریاہ خوٗبصوٗرت، مگر بسیار خوبم دیده‌ام، اما تو چیز دیگری۔ مگر لوٚبُم نہٕ کانٛہہ تیُتھ نُندٕ بون، یُتھ نُندٕ بون محمد رسول اللہ صلی اللہ علیہ وسلم۔ انہِ گٔٹ ٲس اَتہِ، مگر تِمو روٚٹ دامن مبارک، تِمو روٚٹ پیغام مبارک، تِمو روٚٹ دعوت مقدس۔ أسۍ گٔے کمزور، دوٚیمِسٕے نمبرس پٮ۪ٹھ آسنہٕ باوجود ہم لٹ رہے ہیں، سڑ رہے ہیں، پٹ رہے ہیں، جل رہے ہیں۔ نہ دن کو آرام میسر، نہ رات کو آرام نصیب۔ ہم بے قرار و بے سکون ہیں، انفرادی اور اجتماعی صورت۔ مٲلِس الگ دوا ٹھیلہٕ، ماجہِ کوٗتاہ؟ اللہ تعالیٰ چھُ بہتر زانان۔ از کۄس وار گٔے؟ کۄس وار گٔے؟ ژٔنٛدٕروار۔ بوموار۔ مےٚ کُن تھٲیزیو خیال۔ بٹوارِ دۄہ نیوٗس بہٕ، بٹوارِ دۄہ نیوٗس بہٕ جمعیت اہل حدیث ضلعی اسلام آباد۔ ژٔنٛدٕروار، بٹوارِ دۄہ، زٕے دۄہ گٔے وۄنۍ۔ مدرسۃ البناتس پٮ۪ٹھ، معہد الہدیٰ لتعلیم البنات، ییٚتہِ اَسہِ قریباً 200 کورِ زیر تعلیم چھِ، بیٚیہِ چھِ قریباً 30 حفظ کران۔ کٔژ؟ 17س منٛز کوٚر اَسہِ شروع، 160 عالمہ دِژ اَسہِ قومس۔ کۭتیاہ؟ 160، 2017 تہٕ۔ بیٚیہِ دِژَس الحمدللہ 40 حافظہ۔ 40؟ پٔرِو الحمدللہ۔ اَتہِ چھُ مولا، بیٚیہِ چھُ صدر ضلع، بیٚیہِ چھُ سٲرٕے ضلع کمیٹی۔ دَپان، ییٚمِس سۭتۍ کر تعارُف۔ مےٚ دوٚپمَکھ، یِم کٕم گٔے؟ دوٚپُکھ، یِم گٔے فلٲنۍ۔ أمِس چھِ 17 ؤرِش بٔچی۔ کٔژ ؤرِش؟ زرق النساء۔ کیٛاہ چھُس ناو؟ تٔمِس چھُ کرُن کِڈنی ٹرانسپلانٹ۔ تَتھ چھِ لگان 60 لچھ رۄپیہِ۔ کوٗتاہ چھُ لگان؟ اللہ تعالیٰ کٔرِن بیمارن شفا۔ کۭتیاہن ہُنٛد ونہو تہٕ کۭتیاہن ہُنٛد بوٗزِو تُہۍ۔ مگر زٕ واقعہ ونہٕ بہٕ، تاکہِ گوٚبرۍ رٹن عبرت۔ مےٚ تہِ اوس ہِپی، تۄہہِ تہِ چھُ ہِپی، بہٕ تہِ اوسُس اورٕ یورٕ نژان، تُہۍ تہِ چھِو اورٕ یورٕ نژان۔ مگر اورٕ یورٕ نژنہٕ کھۄتہٕ چھُ بہتر دیٖن رٔٹِو مضبوٗطی سان۔ اورٕ یورٕ نژُن چھُنہٕ فٲیدٕ، پتہٕ چھُ واپس یِوان انسان، مگر وقت چھُ آسان واریاہ۔ او کہِ مسلمان پٔتۍ کِنۍ اطہر صٲب، یہِ چھُ مےٚ عام سۭتۍ آسان، شعیب صٲب سۭتۍ آسان، یِمن کٔرِن اللہ تعالیٰ یٲری میانٮ۪ن ذمہ دارن سان، تۄہہِ سان۔ نکاح پرنہِ نیوٗہس بہٕ، نکاح پرنہِ۔ بہٕ چھُس نکاح پران تہٕ نیران، تۄہہِ تہِ آسہِ پتہ، بہٕ چھُس نہٕ بتہٕ وتہٕ کھٮ۪وان۔ نصراللہ پورِ چھُ مےٚ اکہِ لٹہِ کھیوٚمُت، یِم ما دپن ہے، یِمو چھُ مےٚ زبردستی کٔرمٕژ، مےٚ چھُ کھیوٚمُت اکہِ لٹہِ۔ تہٕ بہرحال تِمو دوٚپ، نہ حظ، اندر چھُے اژُن، چایہِ کپ چھُے چیوٚن۔ ژاس بہٕ اندر، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ اتہِ چھُ نفرا بڑٕ ہاے فاے کُرسی پٮ۪ٹھ بِہِتھ، پلو ولو چھِ برانڈڈ لٲگِتھ۔ مےٚ باسیو گۄڈٕ یہِ گژھِ آسُن ہاے آفیشل۔ یُتھُے مےٚ سلامت کٔر، مےٚ دوٚپمَس، تُہۍ کیٛاہ چھِو کران؟ دوٚپُن، بہٕ اوسُس کران، چھُس نہٕ کران۔ دوٚپُن، 2014س منٛز چھُس بہٕ یَتھ کُرسی پٮ۪ٹھ بِہِتھ۔ آز چھُ چلان 2025۔ تَمہِ ساتہٕ گوٚو، تَمہِ ساتہٕ اوس 25، آز چھُ 27۔ دوٚپُن، 2014 پٮ۪ٹھ چھُنہٕ مےٚ ییٚمہِ کُرسی پٮ۪ٹھ اکھ قدم پانہٕ تُلنُک طاقت کینٛہہ۔ 2014س منٛز چھُس بہٕ بیمار۔ مولوی صٲب، نجات مٔنٛگۍ زِ ییٚمہِ بیمارِ نِش سارنٕے ہٕنٛدِ خٲطرٕ۔ مےٚ دوٚپُس، کیٛازِ؟ دوٚپُن، بہٕ زن تُلہٕ ہا پنُن اتھٕ، نِمہٕ ہا، اگر مےٚ ٲسہٕ منٛز آب ژلہِ نیٖرِتھ، پتہٕ زن کرٕ ہا پانہٕ صاف۔ اتھس چھُنہٕ طاقت ٲسس تام واتناونُک کینٛہہ۔ دوٚپُن، بہٕ زن کرٕ ہا کوٗشش، اگر مےٚ نسہِ تہِ آب وسہِ، بہٕ نِمہٕ ہا یہِ اتھٕ کوٚتام؟ مےٚ چھُ ٲسُک آب پٮ۪وان گربٲژسٕے صاف کرُن۔ مےٚ چھُ اگر نسہِ تہِ کشُن یی، مےٚ چھُ کشنہٕ خٲطرٕ تہِ پٮ۪وان گرٕ واجنہِ آلو، پِشابٕچ چھنہٕ۔ 2014 منٛز چھُ کُرسی پٮ۪ٹھ بیوٗٹھمُت۔ 2015 منٛز تہِ ٲس یِہے حالت۔ بچی پٔرِس مےٚ نکاح۔ بہت رویا میں نے، بہت رویا۔ اس نے بھی خون کے آنسو روئے۔ میں بہت بڑا آفیسر تھا، مجھے کوئی جچتا نہیں تھا۔ میٲنۍ حسن، میٲنۍ خوٗبصوٗرتی، میٲنۍ پَلو لاگٕنۍ، مےٚ سۭتۍ ہیٚکہِ ہا نہٕ مُقابلہٕ کٔرِتھ۔ مگر آز چھُس بہٕ قدم تُلنُک تہِ محتاج۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، ذمہٕ دار چھِ مےٚ وَنان، ییٚمِس زرکُن نِساہس کر اپیل۔ مےٚ دوٚپ، کیٛازِ؟ یہِ مےٚ چھُ آسوٗدٕ حال۔ دوٚپُن، أمِس حظ گٔیے موج تیار دِنہٕ خٲطرٕ کِڈنی۔ ماجہِ کٔرٕکھ ٹیسٹ، تٔمِس تہِ کِڈنی خراب۔ وۄنۍ گوٚو مول دِنہٕ خٲطرٕ تیار، مٲلِس کوٚرُکھ ٹیسٹ، تٔمِس تہِ خراب۔ یِم نا ٲسۍزیو اپلوڈ پتہٕ کران گوٚبرا، یِم واقعہ، یہِ چھُنہٕ روزان ٹھیٖک، تِمن چھُ گژھان عزتس خلل۔ یہِ چھُس بہٕ عبرت خٲطرٕ ونان، یِم ٲسۍزیو ڈِلیٖٹٕے کران، یہِ چھُ میٲنۍ گُزٲرِش، یہِ چھِ میٲنۍ گُزٲرِش۔ تِمن چھُ گژھان تھوڑا۔ وۄنۍ گٔیاے بیٛاکھ بیٚنہِ تیار، تٔمِس کوٚرُکھ ٹیسٹ، تٔمِس تہِ کِڈنی خراب۔ ژورے بٲژ چھِ گرس اندر۔ کتھ پٮ۪ٹھ گژھِ قبضہٕ کرُن انسانس؟ کتھ پٮ۪ٹھ دپہِ بہٕ گژھٕ پگاہ وفادار تہٕ وفا شعار بٔنِتھ؟ تِم آیہِ نزدیٖک، تِمو روٚٹ پیغام مبارک، تِمو روٚٹ دعوت مقدس، تِم گٔے کامیاب۔ أسۍ گٔے کمزور۔ اَسہِ چھِ انفرٲدی کمزوری تہٕ اجتمٲعی کمزوری۔ وجہ ہو تہِ وننہٕ آمُت سورہ نورس اندر۔ ییٚلہِ یِم ژلن، مےٚ نِش ژلن تہٕ ژلن، بہٕ کُس چھُس؟ یُتھ نہٕ تۄہہِ خیال آسہِ، ییٚمِس چھُ کانٛہہ وزن، تۄہہِ چھُ کینٛہہ وزن۔ مےٚ چھُ پنُن نفس دِوان گوٲہی، ژےٚ ہیوٗ کمزور تہٕ ناتوان چھُنہٕ کٕہٕنۍ علمہٕ تہٕ عملہِ کِنۍ، تتھ چھُم رۄب گواہ۔ بہت دفعہ میں سوچتا ہوں کہ مجھے یہاں پہ چڑھنا نہیں چاہیے، نہ میرا علم مجھے اجازت دیتا ہے، نہ میری عمل مجھے اجازت دیتی ہے۔ لیکن اکھ چیز چھُس دپان، اگر أکِس مجلس منٛز أکسٕے ہدایت گژھِ، دِو مےٚ تہِ ذریعہ نجات بنایہِ پروردگار۔ بس۔ تتہِ چھُ ہٲیِتھ سورہ نورس منٛز، ییٚلہِ یِم ژلن، کمہِ نِش ژلن؟ فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ۔ یِمن ؤنِو، تِمن پزِ کھوژُن، یِم ژلن رسول اکرم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن فرامین مبارکن نِش، تعلیم مبارک نِش، پیغام مبارک نِش۔ تیٚلہِ روٗزِو تیار، أَن تُصِيبَهُمْ فِتْنَةٌ أَوْ يُصِيبَهُمْ عَذَابٌ أَلِيمٌ۔ أسۍ چھِ قرآن بوزان تہٕ ژلان، أسۍ چھِ حدیث بوزان تہٕ ژلان، أسۍ چھِ منہج سلف بوزان تہٕ ژلان۔ مزے نا لوٚگ۔ أمۍ ہا دوٚپ قرآن، حدیث۔ مےٚ چھَنہٕ فِکرے تران یتھ قومس کتھ منٛز چھُ مزٕ۔ یتھ قومس چھُ مزٕ کہانین منٛز، یتھ قومس چھُ مزٕ خرافاتن منٛز، یتھ قومس چھُ مزٕ دلیلن منٛز۔ تِمو تہِ ووٚن یی۔ دوٚپُکھ، "وجدنا علیہ آباءنا۔" مگر نصراللہ پرک تھٲیزیو مےٚ کُن یاد، توجہ تھٲیزیو۔ تِمن چھُ مُمکِن سانٮ۪ن پرٛانٮ۪ن کرِ مغفرت پروردگار۔ مےٚ چھُ اغلب گُمان، خبر ذمہٕ دار کرِ نہ مےٚ سۭتۍ موافقت۔ مےٚ چھُ یقیٖن سانٮ۪ن پرٛانٮ۪ن کرِ مغفرت پروردگار، کیازِ تِمن نِش اوس تی واتناونہٕ۔ تِمن یہِ ووٚنُکھ، تِمو کوٚر تتھ پٮ۪ٹھ۔ تِمن ووٚنُکھ، نوٚو بتہٕ چھُنہٕ توٚتام کھیوٚنُے، یوٚتام نہٕ گۄڈٕ مولوی صٲب یی۔ تِمو کرنوو پنُن بچہٕ ژھٹہٕ ژھٹہٕ۔ لۄکٕٹۍ بچہٕ ٲسۍ ژھانڈان، مگر کھۄفتن پٔرِتھ اوس مولوی صٲب یِوان۔ کھۄفتن پٔرِتھ اوس مولوی صٲب یِنہٕ پتہٕ بتہٕ لیٚجہِ یِوان ٹھانڈ۔ تِمو کوٚر تتھ پٮ۪ٹھ عمل۔ تِمن ووٚنُکھ، لٲیِس چھو وطن دِنۍ پھلٲنِس۔ تِمو دِژ لٲیِس وطن۔ مگر آز چھُ نالیج ایکسپلوجنُک دور۔ آز چھُ ژےٚ نِش علمُک بہار۔ از چھُ ژےٚ جوان یِوان برونٛہہ کُن، یہِ چھُ بخاری، یہِ چھُ مسلم، یہِ چھُ ترمذی، یہِ چھُ ابو داؤد، یہِ چھُ ابن ماجہ، یہِ چھُ نسائی، یہِ چھُ مسند احمد، یہِ چھُ مسند بزار، یہِ چھُ مسند حمیدی۔ سارنٕے ؤلنکھ اللہ تعالیٰ پننِس رحمتس اندر۔ مگر اگر از تہِ مسلمان دپہِ، نسا بہٕ چھُس نہٕ قرآن حدیث مانن وول، یہِ بہٕ چھُس، بہٕ چھُس تی، یُتھ ژلہِ قرآنس تہٕ حدیثس نِش۔ مولوی صٲب، کُس ژلہِ؟ ژلنٕے چھِ۔ وٕچھ کیٛازِ چھِ ژلان۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماو، اذا اقیمت الصلاۃ فلا صلاۃ الا المکتوبہ۔ مسلم شریف حدیث۔ ییٚلہِ ہا مسلمانو نماز گژھِ کھڑا، کیٛاہ گژھِ نماز؟ فرض نماز۔ مےٚ کُن تھٲیزیو توجہ۔ وۄنۍ آو یہِ مسلہٕ ذہنس اندر۔ ییٚلہِ اللہ اکبر کوٚر مولوی صٲبن، رسول فرماوان صلی اللہ علیہ وسلم، فلا صلاۃ، امہِ ساتہٕ گٔے نہٕ پٔتۍ کِنۍ کٕہٕنۍ نماز، الا المکتوبہ، صرف فرض نماز یۄس مولوی صٲبن۔ مگر اسہِ ووٚنُکھ نہ، ییٚلہِ تُہۍ صُبحن أژِو، اگر مولوی صٲبن آسہِ نماز تہِ لٲجمٕژ، اگر تۄہہِ اکھ رکعت گژھِ مِس تہِ، مگر تُہۍ پٔرۍزیو زٕ رکعت سُنت۔ ہے، حدیث ہا چھُ، انفرادی اگر کٲنٛسہِ سلفہٕ سٕنٛز عمل بنہِ، سۄ ہیٚکہِ نہٕ حدیثس مقابل حجت بٔنِتھ۔ حجت چھُ اسہِ نِش فرمان رسول صلی اللہ علیہ وسلم۔ أسۍ چھِ بوزان حدیث، مگر دپان أسۍ چھِ اتھ پٮ۪ٹھ عمل کران، أسۍ روزو تٔتھۍ پٮ۪ٹھ عمل۔ یُتھ ژلہِ فرمانس نِش، یُتھ ژلہِ پیغامس نِش، یُتھ ژلہِ دعوتس نِش، سُہ روٗزِو تیار۔ تٔمِس کرِ پروردگار، یہِ چھُ رۄب ونان، یُس میٲنِس پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس فرمانس نِش ژلن وول بنہِ، تتھ قومس چھُ رۄب دپان، زٕ عذاب کرہو، ان تصیبہم فتنہ، بہٕ کرہو فتنس اندر مبتلا، او یصیبہم عذاب، یا کرہو دردناک عذابس اندر۔ وٕچھ سلف کِتھ پٲٹھۍ گٔے کامیاب۔ ابو داؤد کتاب الصلاۃ کھولزیو یورٕ گٔژھِتھ۔ ابو سعید خدری رضی اللہ تعالیٰ عنہ چھُ راوی۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِ نماز پرناوان۔ از چھُ جامع محمدیہس تہِ فرش الحمدللہ، سلیب تہِ الحمدللہ، لائٹنگ تہِ الحمدللہ۔ چھِ مسجد نبوی۔ اتہِ چھُ کھۄربانہِ مبارک لٲگِتھ پرناوان نماز محمد رسول اللہ۔ کیازِ فرش چھُنہٕ، لائٹ تہِ ٲس نہٕ واریاہس وقتس کِہیٖنۍ۔ رسول اللہ صلی اللہ علیہ وسلمو لٲج نماز، نمازِ دورانٕے کوٚر کھۄربانہِ مبارک یِمو نٮ۪بر تہٕ تھوٚوُکھ کھوورِ طرفہٕ۔ صحابہٕ چھِ پٔتۍ کِنۍ، یِمو تہِ وٕچھ حرکتِ مبارک، یِمو تہِ کٔڑۍ کھۄربان نٮ۪بر تہٕ تھٲیِکھ سایڈس۔ فلما صلی، ییٚلہِ نماز پرنٲو رسول اللہ صلی اللہ علیہ وسلم، پھِرُکھ رویہِ مبارک نمازٮ۪ن کُن، مصلین کُن۔ ما حملکم علی القاء نعالکم، تُہۍ کٔمۍ چیٖزن کٔرِو تیار، تُہۍ کٔرِو پنٕنۍ کھۄربان؟ قالوا رأیناک، اسہِ وٕچھوٕ تۄہہِ کھۄربانہِ مبارک نٮ۪بر۔ فرمونکھ، اتانی جبریل آنفا، ابھی ابھی، ابھی ابھی جبریل میری طرف وحی لے کے آیا۔ کھۄربانہِ مبارکس منٛز چھُ یا تکلیف دِنہٕ وول چیٖز یا ناپسندیدٕ چیٖز۔ گوٚبرۍ میٲنۍ تھاین یاد، یا چھُ تکلیف دِنہٕ وول چیٖز یا چھُ ناپسندیدٕ چیٖز۔ مےٚ کوٚر جبریل علیہ السلامن اطلاع، کھۄربانہِ مبارک کٔڑِو نٮ۪بر، امہِ سۭتۍ ہیٚکہِ نمازِ اثر وٲتِتھ یا ہیٚکہِ تکلیف وٲتِتھ۔ یہِ کھۄربانہِ مبارک کٔڑِو نٮ۪بر۔ مےٚ کوٚر اتھ بُنیادس پٮ۪ٹھ نٮ۪بر۔ تۄہہِ کیازِ کوٚروٕ؟ تُہُنٛد کھۄربانے ٹھیٖک ٲسۍ۔ فرمووُکھ، اسہِ وٕچھوٕ تُہۍ، پتہٕ کتہِ کرہو أسۍ جُرت، أسۍ تھاوہو لٲگِتھ۔ کتھ چھا فکرِ تران؟ اسہِ وٕچھوٕ تُہۍ نٮ۪بر کڑان۔ اس کے بعد ہمارا طاقت نہیں تھا، ہمارا جرأت نہیں تھا۔ أسۍ تہِ رُکٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ہے، میٲنۍ اُمت یۄس آسہِ، سۄ کٔرزیو نہٕ، نہ شرابس کُن، نہ زارس کُن، نہ آن لاین گیمبلنگ کُن، نہ ڈرگس کُن۔ یِم چیٖز چھُ حرام۔ آز چھِ کٔشیٖرِ منٛز 13 لچھ پٮ۪ٹھ 24 لچھ جوان بچہِ تہٕ بچی ڈرگ ایڈکٹ۔ اسہِ ووٚن نہٕ شراب ترٛاوُن، اسہِ ووٚن نہٕ زار ترٛاوُن، اسہِ ووٚن نہٕ ٲفیٖنہِ ہُنٛد بزنس کرُن، اسہِ مون کیٛاہ کیٛاہ، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ کامیاب کیسے ہوں گے؟ یوٚتتھ تامتھ نہٕ نصر اللہ پوریُک نوجوان تِمو تمام کامیو نِش باز یی، ییٚمہِ نِش اسہِ منع کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتہِ تہِ اوس شراب۔ خالقِ کائنات کون چھوا تۄہہِ پٔرمٕژ؟ چھِ حافظ چراغ صٲبن لیچھمٕژ۔ مےٚ کُن تھٲیزیو توجہ۔ اتھ چھُ لیکھن وول دیوبند عٲلم حافظ چراغ صٲب، ییٚمۍ دٔنٛدۍ پوٗرِس اندر چھُ کھوٗلمُت دارالعلوم۔ سُہ اوس دیوبند۔ کیٛاہ اوس؟ مگر اسہِ سۭتۍ ٲسٕس سٮ۪ٹھاہ قربت۔ جامع اہل حدیث شیر باغس منٛز ییٚلہِ سُہ یِوان اوس، قادری صٲبس تہِ کٔرِن مغفرت، چراغ صٲبس تہِ کٔرِن مغفرت۔ قادری صٲب اوس تٔمِس دِوان امامت کرنہٕ، سُہ اوس پختہٕ موحد۔ تٔمی لیچھ کتاب اکھ، سۄ گژھِ پرٕنۍ۔ یِم پٔرمٕتۍ لیکھمٕتۍ چھِ، یِم ساینس چھِ پران وغیرہ، تتھ منٛز چھُ تیوٗت ساینٹِفک اپروچ۔ مےٚ چھُنہٕ وُنیُک تام علماہو منٛز تمہِ انداز ساینٹِفک اپروچ وُچھمُت کتابہِ منٛز کٲنٛسہِ ہُنٛد، یوٗتاہ تٔمۍ سُنٛد چھُ مےٚ وُچھمُت۔ خالقِ کائنات کون؟ سۄ کتاب آیہِ ییٖژاہ پسند جمعیتس، جمعیتن کٔر سۄ پننِس خرچس پٮ۪ٹھ پبلش، پتہٕ کٔرٕکھ مفت تقسیٖم۔ لیکھن وول کُس اوس؟ دیوبند عٲلم۔ ناو کیٛاہ اوسُس؟ حافظ چراغ صٲب۔ وُچھزیو گوٚبرۍ۔ سُہ چھُ لیکھان، عربہٕ کٮ۪ن ٲسۍ شرابس متعلق ییٖتیٛاہ قصیٖدٕ، شرابس اوس تِمو 70 کھۄتہٕ زیادٕ ناو کٔرمٕتۍ۔ کۭتیٛاہ؟ 70 کھۄتہٕ زیادٕ ناو۔ مگر ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم آو رُکاونہِ، تۄہہِ چھُو سُہ پوٚرمُت، بہٕ پاو یادٕے یوت۔ پیغمبر کریم صلی اللہ علیہ وسلم ہس ووٚن ربِ کائناتن، یِمن ؤنِو، یِم چیٖز کٔرۍ مےٚ سٲری تۄہہِ پٮ۪ٹھ حرام۔ سورہ مائدہ۔ فاجتنبوه لعلكم تفلحون۔ اگر آپ لوگ کامیاب ہونا چاہتے ہو تو پھر جوئے سے، شراب سے، اور یہ جو صنم پرستی ہے اور فال نکالنا ہے، ان چیزوں سے آپ کو آج کے بعد روک دیا جاتا ہے، ان چیزوں کے قریب نہیں جانا۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ کرن بیان، حضرت طلحہ کے گھر میں رضی اللہ تعالیٰ عنہ اس وقت بہت بڑی مجلس جاری و ساری تھی۔ وہ سب شراب پینے میں مشغول تھے۔ باہر سے ایک آدمی نے آواز دے دی، ألا إن الخمر قد حرم، ألا إن الخمر قد حرم۔ اس کو شرعی اصطلاح میں کہتے ہیں، میٲنۍ گوٚبرۍ تھاوَن یاد، یہِ چھِ خبرِ واحد۔ کیٛاہ چھِ؟ یِمو حدیث پوٚرمُت آسہِ، یہِ ترِ تِمن فکرِ۔ اوے چھُ اسہِ نزدیٖک خبرِ واحد حجت۔ ایک آدمی نے باہر پکارا، خبردار، شراب آو حرام کرنہٕ، شراب آو حرام کرنہٕ، شراب آو حرام کرنہٕ۔ جب تاریخ کا مطالعہ کرو گے، ایک دن تاریخ نے ایسا بھی دیکھا، جب بارش نہ ہونے کے باوجود، جب دریاؤں اور مختلف چشموں اور مختلف ندی نالوں میں پانی کا بہاؤ دیکھے بغیر بھی ایک جگہ ہمیں سیلابی کیفیت نظر آئی۔ نہ اوس روٗد پیومُت، نہ اوس کۄلن آب ہُریومُت، مگر روٗد پینہٕ بغٲر، کۄلن آب ہُرنہٕ بغٲر گٔے أکِس شہرس سیلابٕچ صورتحال۔ کیٛاہ گٔے؟ کیٛاہ گٔے؟ وُنہِ اوس خۄشک علاقہ، یپٲرۍ تہِ آب، یپٲرۍ تہِ آب، یپٲرۍ تہِ آب۔ ییٚلہِ معلوٗم کرن، یہِ اوس یِمو مدیٖنہٕ کیو لوٗکو یہِ پنُن شراب تھوٚومُت مٹکن اندر جمع مہمان نوٲزی خٲطرٕ۔ میانیو عزیزو، میانیو شفیقو، نیٚبٕرۍ کِنۍ گٔے آواز۔ کٲنٛسہِ وُچھ نہٕ، مےٚ چھُ اربس، مےٚ چھُ کرورس، مےٚ چھُ لچھس شراب جمع۔ أمۍ کٔڑ مٹکہٕ نٮ۪بر، مٹکہٕ تہِ پھُٹرٲیِن تہٕ شراب کوٚرُن ضایع۔ اور میانیو عزیزو تہٕ شفیقو، اکوے دۄہ چھُ تاریخن وُچھمُت روٗد پٮ۪نہٕ بغٲر۔ صورت حال سہلابٕچ، سۄ گٔے مدیٖنہٕ کٮ۪ن گلیَن تہٕ کوچن اندر۔ تِتھ پٲٹھۍ چھُ یہِ شراب وسان گلیو تہٕ کوچو مٔنٛزۍ، زن اوس ندین تہٕ نالن آمٕژ طغیٲنی۔ کٲنٛسہِ کوٚر نہٕ جُرأت۔ حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، ییٚمِس ٲسس منٛز اوس شراب دام، وُنہِ اوسُس نٮ۪بر، یعنی وُنہِ اوسُس بۄن کُن والنٕے، تٔمۍ ژھُن۔ تٔمِس ۂٹِس تام اوس ووتمُت۔ اگر تٔمِس تہِ باسیو، میانہِ اونٛگُل دِنہٕ سۭتۍ ہیٚکہِ شراب واپس یِتھ، تٔمۍ اوٚن اونٛگلہٕ سۭتۍ شراب نٮ۪بر کٔڑِتھ۔ آز چھِ سٲنۍ کوٗر شراب چٮ۪وان، آز چھُ سون نیٚچُو شراب چٮ۪وان، آز چھُ سون گوٚبُر آن لاین گیمبلنگ کران۔ میانیو عزیزو، مےٚ ونیو نجات۔ نجات کمہِ سۭتۍ میلہِ؟ مےٚ پتہٕ پتہٕ چھُنہٕ پکُن کینٛہہ۔ پیغام رسول اکرم صلی اللہ علیہ وسلمس پتہٕ پتہٕ چھُ پکُن۔ کینٛہہ منٹ نِمہٕ بہٕ تہٕ تمہِ پتہٕ کرو اختتام۔ ژیر ما گوٚو تۄہہِ؟ کینٛہہ منٹ نِمہٕ بہٕ۔ شخص آو در خدمت محمد رسول اللہ۔ سنن ترمذی کتاب الزہد، سنن ترمذی کتاب الزہد، عقبہ بن عامر، سٲری پٔرِو، رضی اللہ تعالیٰ۔ یہِ آو نسخہٕ ژھانڈنہِ، أسۍ تہِ آیہِ نسخہٕ ژھانڈنہِ۔ کیٛاہ نسخہٕ چھِ ژھانڈان؟ مولوی صٲب، نسخہٕ دِتھ گاو کِتھ پٲٹھۍ دی دۄد زیادٕ؟ مولوی صٲبا، نسخہٕ دِتھ کینٛہہ، برکت گٔژھ گژھٕنۍ۔ مولوی صٲب چھِ دَپان، نٮ۪ماز چھُکھا پران؟ دَپان، نٮ۪ماز بغٲرٕے گٔژھ برکت گژھٕنۍ۔ ذِکِر چھُکھا کران؟ دَپان، ذِکرِ بغٲرٕے گٔژھ برکت۔ یتھ قومس چھُ سُہ پیٖر ضروٗرت، نہ گژھِ أمۍ سُنٛد نٮ۪مازِ ہُنٛد ونُن، نہ گژھِ سُہ درسگُہُک ونُن، نہ گژھِ سُہ تلاوتُک ونُن، نہ گژھِ سُہ ذِکر اذکارُک ونُن۔ پتہٕ چھِ سٲری ونان، کمال ہا أمِس، کیٛاہ کمال ہا تٔمِس۔ تٔمۍ ہا ووٚن مےٚ، بس 40 دۄہن چھِ یہِ عمل کرٕنۍ، ژٕ گژھکھ آسمانس پٮ۪ٹھ ؤڑِتھ۔ سُہ چھُ پتہٕ ؤڑِتھٕے گژھان۔ تۄہہِ چھو پتہٕے سُہ کتھ منٛز چھُ پتہٕ ؤڑِتھ گژھان۔ اللہ تعالیٰ چھُ پتہٕ بہتر زانان۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، برکت خٲطرٕ چھُ ضروٗرت، تُہۍ کٔرِو ذِکر۔ تُہۍ کیٛاہ کٔرِو؟ ذِکر۔ پیغمبر کریم صلی اللہ علیہ وسلمس نِش آو شخص، یا رسول اللہ صلی اللہ علیہ وسلم، تَلہٕ حض مےٚ ہیٚچھناو کلمات یِم بہٕ منٛگان آسہٕ رۄب سٕنٛدِ دربار۔ تُہۍ تہِ تھٲیِو تِم کلمات یاد، تھٲیِوا؟ پیغمبر کریم صلی اللہ علیہ وسلم فرموس، کثرت سان ٲسۍ منٛگان، اللهم اغفر لي وارحمني واهدني وارزقني۔ کٔژ کلمات؟ اللهم اغفر لي وارحمني واهدني وارزقني۔ یِتھ پٲٹھۍ کوٚر اشارٕ رسول اکرم صلی اللہ علیہ وسلم۔ پنُن یہِ یتھ أسۍ نٮ۪ٹھ چھِ ونان، کوٚر جمع۔ اللہ اکبر۔ ژور انگشتانِ مبارک کرِ کھڑا محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ روٚٹُکھ یہِ، فرمووُکھ، یِتھ پٲٹھۍ یہِ گوٚو نا بنٛد، یِتھے پٲٹھۍ کوٚر أمۍ یِمو ژورو کلماتو سۭتۍ دیٖن تہِ بنٛد، دیٖن تہِ گوس آباد۔ یِم ژور کلمات چھِ پرٕنۍ۔ اوے چھِ اہل الحدیث تۄہہِ ونان، ییٚلہِ تُہۍ دۄن سجدن درمیان ٲسِو، کٔژن سجدن؟ تمہِ ساتہٕ کیٛاہ ٲسِو پران؟ پتہٕ چھِ تتھ بیٚیہِ تہِ کینٛہہ سیٚگہٕ آمٕتۍ، مگر کم از کم گژھن یِم کلمات پرٕنۍ۔ اللهم اغفر لي وارحمني واهدني وعافني واجبرني وارزقني۔ یِم کلمات گژھن دۄن سجدن درمیان۔ شخص آو عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍ تو نسخہٕ، مےٚ کمہِ سۭتۍ لبہِ نجات؟ ما النجاة؟ اکھ نۄقطہٕ ونہٕ بہٕ امہِ منٛز بس۔ فرموس، اگر نجات چھِ ضرورت، ترٛےٚ اوصاف اپنٲیزِ۔ ترٛےٚ ونہٕ نہٕ بہٕ کینٛہہ، زٕ بوٗزِو تُہۍ پننٮ۪ن علماہن نِش، ذمہٕ دار اکھ ونہٕ بہٕ۔ فرموس، نجات خٲطرٕ دِمے بہٕ نسخہٕ، وابك على خطيئتك۔ غلط ہا چھُ گژھان انسان ٲسِتھ، غلط ہا چھُ گژھان بشر ٲسِتھ، حنفی بوے ٲسِتھ، اہل الحدیث بوے ٲسِتھ، مگر اگر نجات چھِ ضرورت، وابك على خطيئتك، پننٮ۪ن خطاہن پٮ۪ٹھ ٲسۍ اوٚش ہاران رب العالمین سٕنٛدِ دربار۔ مےٚ کُن تھٲیزیو توجہ۔ از گوس بہٕ سیرتس کُنُے تہٕ یہِ چھُ بہتر۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، صحابہ فرماوان رضوان اللہ تعالیٰ علیہم اجمعین، یِمنٕے یوت ووٚنُکھ نہٕ کینٛہہ، ونہوا تِہنٛز ذاتِ مبارک کیٛاہ ٲس کران۔ رٲژ ہٕنٛز نمازِ اندر ٲسۍ أسۍ بعض اوقاتن اندر قریب گژھان، دِلہِ مبارکس ٲس ودنہٕ سۭتۍ گژھان تِژھ آواز، یِژھ آواز رویہِ زمینس پٮ۪ٹھ لیٚجہِ چھِ گرٛٮ۪کہِ وِزِ ٹھانٛڈ تھوٚد وۄتھنہٕ سۭتۍ گژھان۔ یِہوٚے آواز ٲس گژھان رٲژ ہٕنٛزِ نمازِ منٛز نظرِ دِلہِ مبارکس نِش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ونیا محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ رضی اللہ تعالیٰ عنہا۔ رسول اللہ صلی اللہ علیہ وسلم ژایہِ حجرے عائشہ اندر۔ اتہِ چھِ عائشہ ودان رضی اللہ تعالیٰ عنہا۔ عائشہ، ودان کیٛازِ چھکھ؟ کیٛاہ سا دلیل؟ فرمون، ذکرت النار فبکیت۔ مےٚ حض پیوٚو جہنم یاد، اوے ووٚتھُم چشمو اوٚش یا رسول اللہ صلی اللہ علیہ وسلم۔ لگہٕ ہا أمِس ماجہِ ہٕنٛدِس کردارس۔ موج چھِ ونان، وۄنۍ چھُ مےٚ سوال، فہل تذکرون اہلیکم یوم القیامہ؟ نہ حض، بہٕ چھَس تُہنٛز گرٕ واجِنۍ، تہٕ اُمتٕچ موج۔ نہ حض، أسۍ حض چھِ تُہنٛدِس خاندانس سۭتۍ وابستہٕ۔ مےٚ ؤنۍ تو، تۄہہِ روزیا پنُن عیال یاد قیامت دۄہ؟ کُس روزیا یاد؟ عیال۔ اللہ، عیال کوٗتاہ ٹوٹھ چھُ آسان، تہِ چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ فرماوُکھ، عیال روزِ یاد۔ فرماوُس، اما فی ثلاثۃ مواطن لا یذکر فیہ احدا۔ عائشہ، ترٛےٚ موقعہٕ چھِ تِم ییٚتہِ نہٕ کانٛہہ کٲنٛسہِ روزِ یاد۔ ییٚتہِ پنٕنۍ پنٕنۍ فکر آسہِ دٲخل۔ ییٚتہِ سٲری ٲسِن منٛگان، اللہم سلمنی، اللہم سلمنی۔ پروردگار، مےٚ کر سلامتی عطا۔ پروردگار، مےٚ کر نجات عطا، یتھ جماعتس کر نجات عطا، سانٮ۪ن والدینن کر نجات عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر نجات عطا۔ شیخ نور الدین پیوٚو مےٚ یاد، سٲری پٔرِو رحمت اللہ۔ پانو کیٛاہ کرکھ روزِ محشرس، خاصن تہٕ عامن آسہِ تلواس۔ مول پلزِن گوٚبرن تتھ گرس، صبر روزِ نہٕ صٲبرن، تِم تہِ کھٮ۪ن تراس۔ عائشہ، ترٛےٚ موقعہٕ چھِ تِم، لا یذکر فیہ احدا، تتہِ روزِ نہٕ کانٛہہ کٲنٛسہِ۔ نجات چھُ ضروٗرت دُنیٲوی طور تہِ تہٕ فرموہس، سُہ گوٚو ییٚمہِ ساتہٕ نامہ اعمال رٹُن آسہِ، ییٚمہِ ساتہٕ نامہ اعمالس وزن سپدِ، ییٚمہِ ساتہٕ پُلِ صراط آسہِ کراس، تیٲری کٔرِو گوٚبرۍ میٲنۍ۔ کیٛازِ؟ عمر چھِ سٮ۪ٹھاہ قلیل تہٕ کمزور، پروس چھُنہٕ کینٛہہ، یُہُس چھِ برونٛٹھُس آسوا۔ واریاہ ٲسۍ پرُس ماہِ رمضانس اندر، یِم مےٚ ونان ٲسۍ، ژےٚ ونان ٲسی، مولوی صٲب، شب کتہِ حض؟ مولوی صٲب، جمعہ کتہِ حض؟ مولوی صٲب، اجتماع کتہِ حض؟ از چھُ دٔچھُن کھووُر نظر تراوان، از چھُ پرُن تِہنٛدِ خٲطرٕ، ربنا اغفر لنا ولإخواننا الذين سبقونا بالإيمان۔ مالٮ۪ن کُن ترٲیِو نظر، ماجٮ۪ن کُن ترٲیِو نظر، احباب و اقاربن کُن ترٲیِو نظر، رشتہٕ دارن کُن ترٲیِو نظر۔ کامیٲبی تہٕ کامرٲنی تہٕ نجات میلہِ تٔمِس، ییٚمۍ یہِ وتھ، ییٚمۍ یہِ پیغام مضبوٗطی سان آسہِ روٚٹمُت۔ کُس پیغام؟ یۄس مےٚ آیت أڑٕے پٔر تۄہہِ برونٛہہ کنہِ، وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا واتقوا اللہ ان اللہ شدید العقاب۔ یِہے وتھ اپناونہٕ سۭتۍ گٔے صحابہ کامیاب، تابعین کامیاب، تبع تابعین کامیاب، اولیاء کرام کامیاب، بزرگان دین کامیاب، سٲنۍ اسلاف کامیاب۔ أسۍ گٔے کمزور، أسۍ چھِ امہِ وتہِ نِش کمزور۔ اگر یژھان چھُ بڈگام ساؤتھ، نارتھ یا سینٹر کامیاب گژھُن، اسہِ سارنٕے چھِ بلا لحاظ مسلک و جماعت یِہے گُزٲرِش ادبن احترامن۔ ائمہ دین گٔے سٲری قابل احترام۔ لفظ تھٲیِو یاد۔ یہِ چھُ نیران نیران آسان واریاہ نچوڑ۔ یہِ چھُ زانان سُے یُس زن یتھ دعوتس منٛز وسان چھُ۔ ائمہ دین گٔے سٲری قابل احترام۔ کیٛاہ گٔے؟ سٲنِس منہجس منٛز چھُنہٕ کٲنٛسہِ دیٖنہٕ کِس امامس تنقید و تنقیص کرنُک اجازت۔ یہِ گژھِ تھاوٕنۍ گوٚبرۍ یاد۔ یُتھ نہٕ ژٕ زہر پٔرِتھ آسٮ۪کھ ونان، ابو حنیفہ کُس گوٚو، نعوذ باللہ رحمت اللہ علیہ، امام شافعی کُس گوٚو، امام مالک کُس گوٚو، امام احمد بن حنبل رحمہم اللہ علیہم اجمعین کم گٔے۔ تِمو اگر کانٛہہ مسلہٕ آسہِ اجتہادی طور خطاہس منٛز تہِ پیش کوٚرمُت، تِمن چھُ توتہِ اکھ ثواب۔ کیٛاہ چھُ؟ اکھ ثواب۔ تِم چھِ مجتہد گُزریمٕتۍ۔ چٲنۍ تہٕ میٲنۍ چھنہٕ تِمن سۭتۍ مقابل، أسۍ ہٮ۪کو نہٕ مقابل کٔرِتھ کینٛہہ۔ تِم گٔے سٲری قابل احترام، مگر قابل اتباع چھُ اکوے، ییٚمِس متعلق سوال یی کرنہٕ، تتہِ یی وننہٕ، "ماذا اجبتم المرسلین؟" ون، ژےٚ کیٛاہ دیُتُتھ پیغمبرن جواب علیہم الصلوۃ؟ یتھ امتس یی وننہٕ، ژےٚ کیٛاہ دیُتُتھ پننِس پیغمبرس جواب صلی اللہ علیہ؟ تِہنٛز وتھ، تِہنٛز کتھ، تِہُنٛد پیغام روٚٹتھا، زندگی بھر تٔتھۍ وتہِ پٮ۪ٹھ روٗدکھا گامزن؟ یِہے چھِ جمعیت اہل حدیثٕچ دعوت، یِہے چھِ اسہِ طالب علمن ہٕنٛز دعوت، یِہے چھِ ییٚمہِ منہجُک طرِ امتیاز۔ رب العالمین رٔچھنو آفات و بلیاتو نِش۔ رب العالمین کٔرنو بیمارن شفا۔ رب العالمین کٔرنو قرضس نکھوت۔ رب العالمین کٔرنو کورٮ۪ن پردٕ پوشی، گوٚبرن پردٕ پوشی۔ رب العالمین کٔرنو سارنٕے بیمارن شفایہِ کاملہ، بے اولادن کٔرِن اولاد صالح عطا۔ دعائے شفا اشرف احمد میر، غلام محی الدین میر، مشتاق احمد میر، شمیمہ بانو۔ پروردگار، یِمن سارنٕے کر أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ حذیفہ بڈگام، یِم چھِ دعائے شفا خٲطرٕ ییٚتھنس حکم کران۔ پروردگار کٔرِن یِمن تہِ شفایہِ کاملہ، یِمن تہِ کٔرِن شفایہِ عاجلہ۔ تاجا بانو دعائے مغفرت خٲطرٕ حکم، پروردگار لرِ لرِ کرُس جنت عطا۔ تُہنٛدٮ۪ن تہٕ میانٮ۪ن اسلافن سان، تُہنٛدٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن سان۔ نیٚبرٕ کنہِ آسن انشاءاللہ العزیز، نیٚبرٕ کنہِ آسہِ انشاءاللہ العزیز اکھ مسجد اکھ، یتھ متعلق سیکرٹری تحصیل اوس وُنۍ ونان، تِمن کٔرزیو بھرپور معاونت۔ اللہ تعالیٰ ہن چھُ نصر اللہ پورہ کٮ۪ن واریاہ رٕژر تہٕ خیر کوٚرمُت عطا۔ مےٚ کٔر پہلگام تہِ گُزٲرِش، وارٕ پورہ مسجد آسہِ نیٚبرٕ کنہِ انشاءاللہ۔ تِم چھِ وُنہِ قلیل تہٕ محدوٗد تتہِ، تِمن کٔرزیو بھرپور معاونت۔ نصر اللہ پوٗرِس چھُ ربن پنٕنۍ یٲری کٔرمٕژ۔ اجتماعاتن متعلق کرٕ بہٕ گُزٲرِش پننٮ۪ن ذمہٕ دارن، ییٚتہِ تہِ أسۍ اجتماع تھاوو، تتہِ گژھِ نہٕ چندُک آسُن پرپز۔ اجتماعس منٛز گژھِ ہیٚچھنُک پرپز آسُن۔ خاص کر چھِ یِم میانٮ۪ن اجتماعن منٛز زیادٕ مالٕچ تھاوان۔ لہذا مےٚ چھِ گۄڈَے کٔرمٕژ گُزٲرِش، نہ لُکھ مہٕ أنۍہوکھ تنگ ونگ کینٛہہ، لُکن مہٕ کٔرِو کُنہِ قٕسمُک کمپیل۔ کیازِ؟ اللہ تعالیٰ ہن چھِ پننہِ پننہِ آیہِ سارنٕے مسلمانن یٲری تہٕ یاوری کٔرمٕژ۔ اللہ تعالیٰ کٔرِن سارنٕے مسلمانن یٲری تہٕ یاوری۔ یُس ذٲتی طور وۄنۍ یژھِ دیُن یِمن، یِمن کٔرِو، یِمن چھُ دوٚیمہِ پورُک پروگرام۔ اللہ تعالیٰ بنٲیِن یتھ ژور پور، پانٛژھ پور بنٲیِن یتھ۔ یٲری کٔرِن نصر اللہ پوٗرِ کٮ۪ن مسلمانن، یِمو ییٚمہِ مسجد خٲطرٕ زٔمیٖن چھِ وقف کٔرمٕژ، مرحوٗم غلام احمد ڈار صاحب، اللہ تعالیٰ کٔرِنس قبر پرنور، لحد پرنور، تِہنٛدٮ۪ن تمام احباب و اقاربن کٔرِن خیر و برکتس اندر جاے، یتھ جماعتس کٔرِن کامیٲبی تہٕ کامرٲنی اندر جاے۔ رب العالمین کٔرِن سارنٕے طلبہ تہٕ طالباتن کامیاب، بے اولادن کٔرِن اولاد صالح عطا، بے روزگارن کٔرِن رُت روزگار عطا۔ رب العالمین کٔرِن یُس مےٚ قٲفلہٕ پانس سۭتۍ، یِمن تہِ یٲری تہٕ یاوری، تۄہہِ تہِ کٔرنو یٲری تہٕ یاوری۔ اللہ تعالیٰ کٔرِن پٔتِم اَنٛد سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲیِن در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔